السلام عليكم ورحمة الله. ڈاکٹر بچو ٹرینگلز چھِ أسۍ پَران ٹرینگلزن منٛز پَرِ اَسہِ کینٛہہ کَتھ آز چھِ اَسہِ ٹرینگلن منٛز پَرُن اینٛگلن مُتعلِق یُس زَن ٹرینگل چھِ ٹرینٛگلہِ ہِنٛدۍ اینٛگل کَنسِڈَر دِس ٹرینٛگل وٕچھُن گوٚبرو أسۍ نِمون یہِ ٹرینٛگل یَتھ تھاوو کینٛژھا أسۍ ناو پی کیوٗ تہٕ آر یہِ چھِ اَکھ ٹرینٛگل اَتھ چھِ اینٛگل أنٛدرِم سایڈٕ تہِ تہٕ نیٚبرِم سایڈٕ تہِ سُہ گوٚبرو اَکھ اینٛگل گوٚو اَتھ أکیٛاہ یہِ بیٛاکھ اینٛگل گوس یہِ بیٛاکھ اینٛگل گوس یہِ تیٚلہِ اگر تُہۍ ؤنِو وَن ٹوٗ تہٕ تھرٛی ٹرٛینٛگلہِ چھِ تیٚلہِ ترٛےٚ اینٛگل آسان اِنٹیٖریَر سایڈَس أنٛدرِم سایڈٕ أنٛدرِم اَنٛد چھِ ٹرٛینٛگلہِ ترٛےٚ اینٛگل آسان أنٛدرِم سایڈٕ چھِ ٹرٛینٛگلہِ آسان ترٛےٚ اینٛگل دِیَر آر تھرٛی اینٛگلٕز آف اےٚ ٹرٛینٛگل اچھا یِم گٔے اِنٹیٖریَر اینٛگلٕز آف اےٚ ٹرٛینٛگل سُہ گوٚبرو اگر أسۍ أکیٛاہ یہِ سایڈ پرٛوڈوٗس کَرون اٮ۪کٕسٹٮ۪نٛڈ کَرون برٛونٛٹھ پَکناوُن زیوٗٹھ کَرون أکیٛاہ ییٚتٮ۪تھ تہِ بَنیو اَکھ اینٛگل اَکھ اینٛگل نمبر فور وَنو أسۍ یَتھ یُس یہِ اینٛگل چھُ یہِ چھُنہٕ ٹرٛینٛگلہِ منٛز یہِ چھُ ٹرٛینٛگلہِ نٮ۪بر یَتھ اینٛگلَس یُس یہِ وَن اینٛگل وَن اینٛگل ٹوٗ تہٕ اینٛگل تھرٛی یِمَن چھِ وَنان اِنٹیٖریَر اینٛگلٕز آف اےٚ ٹرٛینٛگل اِنٹیٖریَر اینٛگلٕز آف اےٚ ٹرٛینٛگل ٹرٛینٛگل بَنوو مےٚ یِتھ کَنَن لیکھان چھِ یِتھ کَنَن ٹرٛینٛگل اِنٹیٖریَر اینٛگلٕز آف اےٚ ٹرٛینٛگل وۄنۍ یُس یہِ اینٛگل نمبر فور چھُ یہِ گوٚو یُس اینٛگل نمبر فور چھُ أکیٛاہ یہِ ہیوٗ اینٛگل أکیٛاہ یہِ اینٛگل یَتھ بیٛاکھ ناو چھُ پی آر اٮ۪س اٮ۪س آر پی پی آر اٮ۪س آر پی آر اٮ۪س اینٛگل پی آر اٮ۪س اَتھ چھِ وَنان اٮ۪کٕسٹیٖریَر اینٛگل آف اےٚ ٹرٛینٛگل اٮ۪کٕسٹیٖریَر اینٛگل آف اےٚ ٹرٛینٛگل آف اےٚ ٹرٛینٛگل یِم ٹرٛینٛگلہِ ہِنٛدۍ یِم ترٛےٚ اینٛگل چھِ وَن ٹوٗ تہٕ تھرٛی یُس یہِ اینٛگل وَن چھُ اَتھ ہٮ۪کو أسۍ بیٛاکھ ناو ؤنِتھ آر کیوٗ پی آر اینٛگل کیوٗ پی کیوٗ پی آر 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 پی کیوٗ اینٛگل آر پی کیوٗ یِتھَے کٔنۍ یُس اینٛگل ٹوٗ چھُ اَتھ وَنو أسۍ پی کیوٗ آر تہِ اینٛگل پی کیوٗ آر یا وَنوس آر کیوٗ پی اینٛگل آر کیوٗ پی یِتھَے کٔنۍ یُس اینٛگل تھرٛی چھُ اَتھ وَنو أسۍ کیوٗ آر پی اینٛگل کیوٗ آر پی آر اینٛگل پی آر کیوٗ تہِ وۄنۍ یُس یہِ اینٛگل وَن ٹوٗ تھرٛی چھِ یا اینٛگل کیوٗ پی آر پی آر کیوٗ کیوٗ چھِ پی کیوٗ آر پی کیوٗ آر پی کیوٗ آر تہٕ کیوٗ آر پی چھِ یا یِم ترٛےٚ یِم جایہِ اَنوکھ یا یِم جایہِ اَنوکھ یا یِم جایہِ اَنوکھ أسۍ وَنو وۄنۍ اینٛگل وَن پٕلَس اینٛگل ٹوٗ پٕلَس اینٛگل تھرٛی یِمَن ترٛٮ۪نؤنی ہُنٛد ٹوٹَل سَم یُس زَن چھُ آسان سُہ چھُ آسان 180 ڈِگری یعنی اِنٹیٖریَر اینٛگلٕز یِم زَن ٹرٛینٛگلہِ ہِنٛدۍ چھِ یِمَن ترٛٮ۪نؤنی ہُنٛد جمع یُس زَن چھُ آسان ییٚلہِ یِمَن ہٕنٛز ڈِگرِیَن جمع کَرو سُہ چھُ آسان 180 ڈِگری 180 ڈِگری یِتھَے کَنَن سِمِلَرلی اینٛگل کیوٗ پی آر پٕلَس
एंगल पी क्यू आर प्लस एंगल क्यू आर पी यह अख हत शीट डिग्री इतना हेको वन चाहे निम्क या यमुक।